وٕچھ تا وۄنۍ سلیمہ لگے۔ آز نَے چھُے دادیو دگو ورٲے کٕہٕنۍ لٔسے بلاے۔ تۄہہِ وٕچھ تا أمِس رحمانہِ نۄشہِ کیٛاہ کوٚرُن راتھ کیُتھُے دود بِچارِ۔ سۄ ہَے چھے لگے بلاے شہر نِمٕژ تِمو۔ تاے واے، کٲنٛسہِ أکۍ ناوِ چھُ راتھ کیُتھ لگے بلاے أچھ تہِ ٹومُت۔ وۄنۍ چھُ ییٚتٮ۪ن ہمساے کٔرِتھ۔ وۄنۍ اگر اِنسان ہُکُن یُکُن گژھِ ہا تہٕ دَپٮ۪ن، "زہرٮ۪تھ چھُکھ سون بدٕ یِوان۔" تَے مےٚ ہَے پیوٚوُے لگے زیتہٕ، زیتہٕ ہَے پیوٚم۔ کوٚرنَس بِچارِ راتھ کیُتھُے دود خبر کَتھ۔ تَے دَپان ہے سۄ بَچے نٔوٕے، نٔوٕے ہے بَچے لگے۔ دَپان ہے تِمو ٲس ساروٕے وۄمیدٕے ترٛٲومٕژ، یہِ کیٛاہ بَچہِ؟ سۄ ہے چھے لگے وٕنکٮ۪ن دَپان توتہِ کَتھا وَتھا کَران۔ اَسہِ تہِ ہے اوس گژھُن تور خبرِ۔ تَے اوٚو ہے ساجہ، نَے لگہِ ہا بَے پانہٕ پیٚیَس تٔتھۍ سۭتی۔ ییٚلہِ مےٚ بوٗز، ییٚلہِ مےٚ سۄ وٕچھے، تَے لگہِ ہا بَلاے بَے پانہٕ ؤسِتھ گٔیَس۔ اَہنہِ مے پانہٕ ترٛایَکھ ترٛیشہِ۔ تَے وۄنۍ کیٛاہ کَرو؟ آز نَے چھُے چانے کَتھِ دادیو دَگو وَرٲے لگے بَلاے کٕہٕنۍ۔ أنٛدٕرۍ أنٛدٕرۍ چھِ سارنٕے دود۔ گٔژھۍتَن اِنسان ہسپتال تہٕ بیٖڑ آسان۔ گٔژھۍتَن کٲنٛسہِ ڈاکٹرَس نِش تہٕ لگے وَتھٕے نہٕ آسان۔ اَہنہِ، مگر اَکھ چیٖزَے وَنَے، وٕچھِ، چھُنا ماہِ مُبارک یِنہٕ وول؟ یُتھ رحمتُک رٮ۪تھ چھُ یِنہٕ وول لگے بَلاے۔ ییٚلہِ نہٕ بیٚہوان روزدَر نہٕ، نٮ۪ماز سجدٕ نہٕ کینٛہہ نہٕ، اَہنہِ دٲدۍ دَگ وۄتھِ نہٕ، تیٚلہِ کیٛاہ گژھِ؟ اَتے ییٚلہِ لگہِ ہا بَلاے اِنسان روزدَر بیٚہہِ، نٮ۪مازٮ۪س پانٛژھ وقت پَرِ، اَتے چھُ خۄداے تہِ کَران یٲری، اَتے چھُنہٕ دود تہِ نیران لگے بَلاے نوٚنُے۔ تَے اوٚوا ہَے، مےٚ ہَے وَنیٛاو لگے تُہٕنٛزِ نۄشہِ۔ مےٚ دَپیٛاوُس کالہٕ نہ یہِ سلیٖم چھےٚ نٔنی سۄ کَتہِ؟ دوٚپُن، تَے لگے سۄ گٔیی اَسہِ ؤسِتھ۔ سۄ چھے اَسہِ گَرِ شۄنٛگِتھ، تٔمِس ترٛٲوٕے اَسہِ ترٛیش، تَتھ آوٕے تٔمِس ہوش۔ سۄ تھٲوٕے وۄنۍ اَسہِ گَرِ۔ مےٚ دوٚپ، خبر ژٕ تہِ چھَکھ نہٕ لٔجمٕژٕے اُکنَتھ، خبر پَتہ چھیا نہ چھیا۔ خبر یِمو ما ووٚن یی نہٕ لگہِ۔ پَتہٕ ییٚلہِ تٔمۍ دوٚپ، یِتھ پٲٹھۍ چھِ دٔلیٖل، تہٕ مےٚ تہِ گٔے کَتھٕے۔ مےٚ دوٚپ، وۄنۍ یِم صُبحن تُہُنٛدُے، أتی پرٛژھے خبرا لگہِ۔ تۄہہِ چانے کَتھے چھُے پوٚزُے۔ اَہنہِ ییٚلہِ نہٕ کانٛہہ روزدَر تہِ بیوٗٹھٕے۔ نَے گۄڈٕ کَتھ وَنو أسۍ باقیَن؟ کیٛاہ چھُ غنی شِشتٕر لگہِ؟ سُہ چھُے لاگان أزکہِ پٮ۪ٹھَے ڈام۔ باسیو تٔمِس ماہِ مُبارک آو۔ لاگی وۄنۍ سُہ یٔڈ دود، زنٛگہٕ دود، کَلہٕ دود۔ پَتہٕ کیٛاہ وۄنۍ؟ ہَتَے ساجہ، زِندگی پٮ۪ٹھ نہ چھُ کانٛہہ تہِ بھروسہٕ۔ وٕچھِ، کۭتیٛاہ ہے ٲسۍ، کۭتیٛاہ ہے گٔے۔ اَہنہِ برونٛٹھ آسوا نہ آسوا، وُنے چھِ کٔژ دۄہ، خبر آسوا یِمن دۄہن زِندٕ نہ آسوا۔ اَمے گوٚژھ اِنسان روزُن رٕژ نیت ہٮ۪تھ۔ اِنسانَس گٔژھ آسٕنۍ أنٛدرٕ نیت، بہٕ دَرٕ رٮ۪تُک رٮ۪توے۔ اَتے اگر اِنسان مَرِ تہِ، توتہِ چھُ مَران نیک۔ اَدٕ یِم چھِ کَران سٲنۍ مٔہنی، خاص کر مٔہنی، یِمن چھُنہٕ زَن آسان لگہِ ہا بَلاے کِہیٖنۍ آسان زَن بٕتھِ وٕچھمُت۔ ییٚتھۍ ماہِ رمضانَس منٛز چھِ لاگان یِم ڈامب، اَسہِ چھُ ہُہ چیٖز۔ وٕہٕرۍ ؤریَس چھُنہٕ پَتہٕ آسان لگہِ ہا یِمَن کِہیٖنۍ۔ ہورٕ تہِ گژھِ ہَن، یورٕ تہِ گژھِ ہَن۔ بَس یُتھُے ماہِ مُبارک یِوان، اَڑٮ۪ن چھُ آسان چانے کَتہِ زنٛگہٕ دود، اَڑٮ۪ن چھُ آسان کَلہٕ دود، اَڑٮ۪ن چھُ آسان دَوا کھیوٚن، اَڑٮ۪ن چھُ آسان کیٛاہ تام کیٛاہ تام کَرُن۔ اَہنہِ بیٚہوان نہٕ روزدَرٕے۔ اَمے کیٛازِ گوٚو یَتھ سانہِ کٔشیٖرِ دود دَگ عام؟ اَہنہِ پوٚزُے ہے چھُے لگے، پوٚزُے چھُے۔ ووتُے نا ماہِ مُبارک۔ بس، وۄنۍ وَنی غنی شِشتٕر یوٚتُے۔ وۄنۍ گژھی سُہ أکہِ ڈاکٹرس نِش نا۔ پتہٕ چھُ سُہ دَپان ڈاکٹرس، "مےٚ تھٲیزِ دۄہلہِ دوا۔ دۄہلہِ تھٲیزِ مےٚ دوا کھیوٚن، ییٖزِ۔ بہٕ وَنہٕ یِمن گرِکٮ۪ن، مےٚ چھُ دوا کھیوٚن۔" تیُتھ کال چھُے سُہ آسان لگے ہٹا کٹا ہیوٗ۔ بیٚیہِ چھُے سُہ وَنان، "مےٚ چھو تماک ٹٮ۪ٹھ یِوان، مےٚ چھو نستہِ ٹٮ۪ٹھ یِوان۔" اَہنہِ تختہِ تہراج گوٚو اَتھ تماکِس تہٕ نستہِ۔ اَمے زِندگی وٕڈٲو سارنٕے ہِنٛز۔ اَہنہِ یہِ کیٛاہ فٲیدٕ دِوان؟ یہِ اِنسانَس نۄقصانٕے دِوان۔ یہِ جٔجیٖر۔ اَہنہِ اَتہِ ییٚلہِ روزدَر بیٚہہِ، بہٕ ہاوَے، اَتے چھُس خۄداے تہِ رٲضۍ، سٲری چھِس رٲضۍ۔ وۄنۍ ییٚلہِ نہٕ گَرُک خاندارٕے بیٚہہِ لَگہِ، پَتہٕ کیٛاہ وَنو یِمَن شُرٮ۪ن؟ بوڑنٕے نہ چھِ پَتہٕ یِمَن کیٛاہ وَننہٕ۔ نَے اَدٕ کیٛاہ، پوٚزُے چھُ۔ اَہَن ییٚلہِ نہٕ گَریُک خانٛدارٕے بیٚہہِ روزدَر، ژےٚ زَن دَپی پَگاہ شُرۍ بہٕ بیٚہمٕے نہٕ۔ اَہنہِ وَنہِ ہٮ۪کھ کیٛاہ؟ تِم دَپنی تورٕ ییٚلہِ نہٕ مولہٕ بیوٗٹھ روزدَر، ییٚلہِ نہٕ گَرُک خانٛدار روزدَر تہٕ أسۍ کَتہِ بیٚہمو؟ وۄنۍ چھُ توتہِ یِمَن خۄدایَس حوالَے۔ شُکُر رۄبَس کُن، یِمَن شُرٮ۪ن چھُ توتہِ حیا یِمَن أچھَن منٛز نہ۔ یِم چھِ توتہِ یِم شُرۍ وُرۍ بیٚہوان، یِمَن چھِ پَتہ دیٖن کیٛاہ گوٚو، دُنیا کیٛاہ گوٚو۔ اَہنہِ أسۍ اَن پَڑھن، أسۍ مٕڑَن نہ چھَنہٕ پَتہٕے۔ أسۍ چھِ بیٚہوان توتہِ اوٗرۍ۔ أکہِ مےٚ تہِ حظ چھُ یِہوٚے بیٛاکھ لۄکُٹ نیٚچوٗ زیوٗٹھ اکھ۔ اَہنہِ سُہ تہِ زانہِ نہٕ بِہُنُے۔ کران چھُ زور اورٕ یورٕ تہٕ أکِس دۄن دۄہَن چھُ گۄڈٕنِکٮ۪ن بیٚہوان، حرامَے پَتہٕ کِہیٖنۍ بیٚہوان۔ اَہنہِ لَگہِ، ییٚلہِ نہٕ گَریُک خانٛدارٕے بیٚہہِ، پَتہٕ نہ حظ چھُنہٕ بوڑن اِنسان شُرٮ۪ن تہِ وَننَسٕے کینٛہہ۔ تہٕ یِہُس کَتے مانَکھ بہٕ؟ بہٕ ہاے ہٮ۪مَتھ سارنٕے دۄن لیکھِتھ لَگہِ۔ بہٕ ہاے دَپَکھ سٲری بِہزیو روزدَر، نَتہٕ دِمہو نہٕ بہٕ کٲنٛسہِ أکِس بَتہٕ۔ وٕچھ کُس تاپھ کوٚرُن وۄنۍ، وٕچھتا؟ وۄنۍ اَمی صُبنہٕ یَتھو چھُ پَتہٕ تاپھ کَران، مونتھٕے نہٕ۔ اَسہِ آسہِ ہا نہ یہِ باٹھٕ ہن زٲجمٕژ، اَسہِ آسہِ ہا نہ ہُتہِ تِمَن لۄکٹٮ۪ن کُلٮ۪ن کٲنٛچی کٔرمٕژ۔ اَہنہٕ مۄکلاوہَو سٲرٕے کٲم اَکے ساتہٕ ٹٮ۪نشَن وَرٲیی۔ یَتھَے پَتہٕ بٕتھِ ماہِ مُبارک یِنہٕ وول، اَہن پَتہٕ چھےٚ ماہِ مُبارکَس منٛز کٲم کَرٕنۍ۔ پَتہٕ چھُ وٲتِتھ دِوان ژھٮ۪پہٕ نہ، دَپان چھُو، ہے، أسۍ چھِ روزدَر، أسۍ کَرو نہٕ کٲمٕے، أسۍ بیٚہمو تیٚلہِ دُہُلۍ کھاو۔ بیٚہوان چھُ وقتی دُہُلۍ کھاو تہٕ نہ چھُ پَتہٕ کٲمہ کَران تہٕ نہ کِہیٖنۍ۔ اَہن آزَے بِہِتھ اوس اِنسان، نہ چھُ کینٛہہ کارا، نہ کٲم۔ گژھٕ ہاو، یِمہٕ ہاو ژِنہِ بۄکا کٔرِتھ، تھاوٕ ہاو برونٛٹھ کُنَتھ ژِنہِ کٔرۍ کٔرۍ۔ ٲخٕر چھُ تِمن کرنہِ ژِنہِ، وۄنۍ کتہِ تھاوہوکھ یِتھے پٲٹھۍ؟ ہتے موجہِ، تہٕ کینٛہہ نَے چھُنہٕ، وُنے چھِ شےٚ ستھ دۄہ ماہِ رمضانس۔ لوگوُ تۄہہِ أزکہِ پٮ۪ٹھے، ژاووُ تۄہہِ پانس کٲنٛف نہ، وۄنۍ رٔٹۍتو مےٚ۔ اہنہِ، مےٚ چھِ پتہٕے، بہٕ چھُس نہٕ نہ سگریٹھا چٮ۪وان، نہ تموکا چٮ۪وان۔ تُہۍ چھِو ناش تہِ کران، تموک تہِ چٮ۪وان، تۄہہِ چھو یِوان ٹٮ۪ٹھ نہ، پتہٕ چھِو آسان درٛابڑ دِوان۔ وۄنۍ کتھ چھِو تُہۍ مےٚ ونان؟ زنَے چھُ اورٕ کامہِ ترٛکھ کھنٛڈ، زن چھُ 10-20 دۄہن سُمبتھ کٲم۔ کامہِ گٲنٛٹہٕ اکھ چھُ باٹھان چھُ ؤٹِتھ، وۄنۍ چھُ ہوٚتٮ۪ن کٲنچی کرنَے، نہ تِمن کیٛاہ لگہِ؟ کُلٮ۪ن 50 چھِ کرٕنۍ کٲنچی تہٕ زن لگہِ تِمن وُمبُر۔ تِمے لۄکٹی چھِ، بہٕ ہاے کرٕ تِمن کُنۍ زٔنۍ تہِ۔ پگاہ چھُ جمعہ مُبارک، ہتہٕ سا بہٕ نِمکھ 1 بجہِ تام کٲنچی کٔرِتھ۔ ہۄتھ کرو بٹوارِ دۄہ ژِنہِ۔ اہنہِ وۄنۍ کُس ٹٮ۪نشن چھُ؟ ژےٚ کتھ لوگُتھ ییٚتٮ۪ن ناحقہٕ پاکس پٮ۪ٹھ بٔلۍ ہُزُن؟ کیٛاہ گوم، کیٛاہ گوم؟ نو، بہٕ کتہِ ہُزییس لگہِ؟ توتہِ ووٚنُے مےٚ ژےٚ سیوٚدُے۔ پتہٕ ناو چھُ بنان یِمن شُرٮ۪ن تہِ کینٛہہ وننُے، ییٚلہِ یِمن خانٛدر چھِ کران۔ ولو، کینٛہہ ناو چھُ پرواے۔ لگیا یُتھ سونتہٕ وایکھ تے لونکھ ہردٕ۔ لگیا یُتھ ژٕ اسہِ سۭتۍ پککھ، ژےٚ تہِ پکنی پگاہ تِتھی شُرۍ پنٕنۍ۔ ییٚلہِ ژٕ اسہِ سۭتۍ زیادتی کرکھ، ژےٚ تہِ کرنی پگاہ پنٕنۍ شُرۍ۔ اہن، یہِ چھُ دُنیا یُتھُے سلسلہٕ جٲری۔ لگیا بلاے۔ توتہِ آیس بہٕ سیوٚدُے وَننہِ۔ مےٚ دوٚپ، بٕتھِ چھُ ماہِ مُبارک۔ لگہِ تہٕ مۄکلاوہو کٲم سٲرٕے۔ پتہٕ چھُ دوا ووا دِنۍ آسان۔ یہِ چھُے نہ پتہٕ مول لاگان ڈامب ہنٛگتہٕ منٛگس پٮ۪ٹھ۔ مےٚ دوٚپ، اگر وٕنکٮ۪ن کٲم مۄکلہِ ہا، پانسٕے گژھِ ہا پگاہ سہوٗلیت۔ نَے موج، مےٚ کۄس زیادتی کٔر؟ تٔمۍ ووٚن مےٚ نہ، وَلَے پگاہ ہے کرو۔ وۄنۍ چھُ آز ییٚتے وارِ منٛزٕے کٲم نہ، اَتھے چھِ یِم وِڑِ پِڑِ نہ، یِم چھِ ٹھلنہِ۔ اہنہِ وۄنۍ کتہِ چھُس بہٕ بِہِتھ؟ بہٕ ہے گژھٕ ہا أتھۍ وارِ منٛز۔ اتٮ۪ن تہِ چھُم اتھ نظرا گُزرا دِنۍ۔ اہنہِ لگیا ییٚتٮ۪ن تہِ چھم باغس نظرا گُزرا دِنۍ۔ وٕچھِ گگُر وگُر ما چھُ لوٚگمُت۔ پتہٕ وٕچھتا پرُس کٔژ کُلۍ ہوٚکھۍ، ییٚلہِ تِمن گگڑ ٲسۍ متیمٕتۍ۔ ییٚلے نظرا گُزرا چھُس دِوان لگیا بلاے نہ، اتے چھُ پتہٕ روزان ٹھیٖک۔ وَلَے بہٕ ہے کَرٕ سورُے پانَے۔ نَے وۄنۍ کُس تفریٖقہ چھُے؟ زَن چھُے ژیٚے آسان کَرُن۔ وَلَے أسۍ ہے کَرو سورُے پانَے۔ کینٛہہ نَے چھُنہٕ پَرواے۔ خۄدایے کَرِ سٲرسٕے رُت۔ مہ ہےٚ کانٛہہ تہِ ٹٮ۪نشَن۔ حالہ ہے چھِ سٲری ہمساے وٕنکٮ۪ن وَدنَسٕے۔ دَپان، أمِس رحمانہِ نۄشہِ گوٚژھ خۄداے کَرُن رحمٕے۔ ژٕ دَپ تہٕ ووتھ ہور تہٕ یور۔